نظرس اندر موجود یہ مہین وال اس اخ خوبصورت تو دلچسپ دلیل بنان یل سہ سان نوشن اخ طاقت ملان زم کر پن ہشن ہند روب داب برداشت سہ کہانی زانو ازکس یت ویڈیوس مز. السلام علیکم. وومید تہ سری اسو ٹھیک. اللہ تعالیٰ تھو سلامت. آز حس درامت منیر سپیکس ٹیم ڈال سلس تہ یہ ہاون زدر کیاز ساروی کھت دروج سبزی تو یہ کت پان آب مز کھال. مگر تمہ برہ زان ہو یہ زدر کت پا بنیاو سانی سنک حصہ. ولو کرو تیل شروع. ندر سان کھین چین اخ اہم حصہ. ندر تر کن تنس ست زیادہ میچر کھالان تر وجہ یہ ندرس مز موجود یہ زد مسالس پانس مز جذب کرنس مز مدد دیوان یم کن سنس زیادہ میچر سپدان. مگر ون سوال یہ زن یہ ندر یت ڈلک لک یہ ونان یہ سا ویجٹیبل تروٹ تاز مقامی لک نیول تکان کھیت تو خر یہ ندر کت کن بنیاو سان سنک حصہ. ات پت یہ دلیل تواریخ دانو لچھم زلطان زین العابدین زن شاہ میری دورک اٹھم سلطان تم اک دہ گلسرس مز شکار سوار درامت تو ات دوران پی تم نظر پمپوشس پہ زن ات ندرس پہ پوش آسان گو بڑ خوش یہ پمپوش وچت تو ناو چلاون ولس آو سمجھ زلطانس کھوت یہ پوش زیادہ ٹار تو شامس آئے سلطانس دعوت مز یم ندر برہ کن پیش کر تو سلطانس کھت ندر ٹار تو ام پت گلسر پہ یہ ندر متعارف کر ہند باقی آبی ذخیر مز تو ون وچو یہ ندر کھالن کت پا یہ ندر ام آب مز کھالن زریق اخ سرانٹ ویت یا دم دت تو دم طریق شسترو کاو ست دنونی طریقن خطر گھس آن مہارت ضرورت. اگر ات مز غلطی گھس تمیک مطلب گو ندر بیول گو ضائع. کم سے کم اخ گنٹ دان آبس مز یہ وسان آبس مز اتان ات راز اخ ہش یہ ندرس آسان یہ رز ہش ام پہ ات رز رز پکان برہ کن بت ات رز پہ پہ ندر یہ آسان ندرو یہ رز تہ آسان یہ ندرو مگر یہ آسان زہی ام پہ آسان یہ ویٹ پانت یہ پہ پیوان یہ ندر ات ٹٹن ات رز نش اس یہ رز آئندہ ات بنان ات رز اس بیہ ندر واپس برہ کن روزان یہ بیول اتنس وچان کھور ستی پہ دان دم ات ڈبکی دم واس وسان دم ات اور پہ یہ تل بون ٹٹان ات گنٹس مزس بہ کڑان کم سے کم گیجی شیٹ ہاتھ تھی وچو ونکس دپان انسان ونکس کانگر تپت آسان لک روزان گنٹس دونس گنٹس ات آبس مز سردی مز یہ زندگی انسانس رسکی مز تمہ باسان نہ یہ گسان دروگ اگر تم آسان وچان وسان ات آبس مز پہ تر فکر اتھی نہ یہ ندر دروگ گھان کن یہ سوگ گھان یہ ندر کھالن بیاکھ طریقہ یم ہک ست یتھ ونان شم تو یتھ ونان کو تو یہ ون لیٹسٹ ٹیکنالوجی سانہ حساب تو نتہ کھالان سرانٹ وتھی یہ بون لائن ات آبس مز تو پہ ماہرس پانے تران فکر زی کو لوگا ات ندر گوڑس ست کن ون لگن تو تم پہ دان تی ہٹ چیر تو کھالان ات یہ ندرس ہور یہ بناوان کھار پہ پیوان یہ مل ان گنڈن یت امی سن یہ ندر کھسان یہ دیو دور اصلی صاف ساری سن کران کی یہ کھال کانس آمت یہ سمجھ ات پیوان اکس دون ترین ورین ہچن یہ نشان یہ یت لگت یہ کایک سیزر یہ تو ہت گھس نہ فرق گھن کیس بہ فکر گوڑے تران مان ث مے کتھ مان ث کو کم اند انجان کر یت کن تیت کن تی مگر یمس پتہ یت پی نشان یت تھو یہ امی سیود یہ لگان پتہ مے کت کن یہ پکن یہ یپور آسان بیاکھ یہ یتھے پتہ گھان تک مان ٹھ پیوان یہ ژٹن یت پی اڑ ہن وور پیو پاس کن بچے یت مان ٹور نم اکی نم بیل کر یہ یم من بیول کھسان مان یہ کسب کران کم شمس ثٹان یتھ
پتہٕ ژٹُن ییٚکیاہ ییٚتیتھ یہِ روٗد موٗجوٗد بَنیو یَس پَتہٕ نَدُر برونٛٹھ کُنَتھ مان ہرگا یَتھ تہِ کَران یِتھ کٔنٮ۪تھ ییٚتٮ۪تھ ییٚتی بَنہِ بیولٕے منٛزباگُک چھُس أسۍ نِوان ژٔٹِتھ ییٚکیاہ یہِ یِتھ کٔنٮ۪تھ یُس یہِ نَدُر چھُ یہِ چھُ صحتہٕ خٲطرٕ واریاہ زیادٕ مُفیٖد تہٕ یہِ کِتھ پٲٹھۍ پَزِ اَسہِ رَنُن تہٕ کھیوٚن ساروی کھۄتہٕ بہتر یہِ چھِ نعمت اللہ تعالیٰ ہَن سوٗزمٕژ مان ژٕ یِتھ کٔنۍ ہرگاہ یہِ رَنو یِتھ کٔنۍ تہِ چھُ یہِ اَصٕل مان اَتھ کینٛہہ تہِ سۭتۍ ترٛاوو یِتھ کٔنۍ تہِ گژھِ یہِ اَصٕل وۄنۍ ہرگاہ مان ژٕ کَرو یَتھ بیٛاکھ چیٖز مطلب ریہہِ پٮ۪ٹھ یہِ بُزو یِتھ کٔنۍ کوٚر یہِ مان ژٕ منٛزٕ پَتہٕ کَرو یِتھ کٔنۍ اَتھ دَگو پَتہٕ بَناوو سُہ ژیوٚٹ ہیوٗ تِتھ کٔنۍ تہِ چھُ یہِ بہتریٖن بِلکُل ییٚمہِ کھۄتہٕ گژھان چھُ سُے اَصٕل بیٚیہِ چھِ گژھان لطافت تہِ تَتھ اَصٕل ییٚمہِ کھۄتہٕ اچھا وۄنۍ چھُ ییٚکیٛاہ یہِ ییٚکیٛاہ حظ ییٚکیٛاہ یہِ گنٛڈ ییٚمیُک وٕچھ حظ مےٚ چھِ مان ژٕ کۭتیٛاہَن دِتۍمٕتۍ نوٚم مگر تِمن گٔے بِلکُل فرق ڈاکٹرن ووٚن تِمن مان ژٕ یہِ چھُ لگان واریاہن چیٖزن شُگر والٮ۪ن آ ییٚکیٛاہ یہِ کوٚر یِتھ کٔنۍ صاف تَمہِ پَتہٕ سیوٗ یہِ تہٕ دوٚگ بَنوو اَتھ ییٚمی پٲٹھۍ ژیوٚٹ یِتھٕے کٔنۍ آ یہِ موٗل ہٮ۪تھ ییٚکیٛاہ صاف کوٚر یِتھ کٔنۍ مان بوٗز پَتہٕ دوٚگ بَنان چھُ یَتھ مان ژٕ اَکہِ قٕسمہٕ سُہ دوا ییٚمہِ کھۄتہٕ چھُ گژھان یِہوے اَصٕل مگر عام لُکھ چھِنہٕ یہِ کَران یِتھ کٔنۍ کینٛہہ یہِ چھُ لَگان تٔمِس ییٚمِس ڈاکٹر وَنہِ دَوا تہٕ وۄنۍ دٔلیٖل یِمَن والَن ہِنٛز تِکیٛازِ کینٛہہ نَفر آسَن اَسہِ دٔلیٖلے پرٛاران سُہ لیکھنہٕ چھُ آمُت زِ لل دٮ۪د ٲس پنٛنِس ؤریوٗ گَرَس منٛز تہٕ سۄ ٲس یِنٛدٕر کَتان تٔمۍ اوس یِنٛدٕر یِموٕے مٔہیٖن والُن ہِنٛدۍ پٲٹھۍ یعنی کہِ ریشمٕکۍ پٲٹھۍ کھوٚتُم پَتہٕ ییٚمہِ ساتہٕ سُہ ہَشہِ وٕچھنَس تٔمِس کھوٚت نہٕ ٹارے تٔمۍ تُل یہِ یِنٛدرٕ دیوٗن تہٕ لَگووُن أتھۍ ڈَلَس منٛز ڈَلَن کوٚر یہِ جَزٕب تمہِ پَتہٕ یِم وال اَتھ نَدرِس منٛز آیہِ یِم وال چھِ آز تہِ سانٮ۪ن نۄشَن یہِ ژینوَن دِوان زِ ہَش نِش اگر خبر کوتاہ تہِ اِنسان تھٔکہِ کٲم کَرِ یا باقٕے معاملات ٹھیٖک تھاوِ ہَش چھِنہٕ ٹارِ کھَسَن وول آسان کینٛہہ تہِ مگر اَتھ سۭتۍ سۭتۍ یُس زَن بیٛاکھ دٔلیٖل تہِ چھےٚ زِ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا تِمَن تہِ چھُ اوسمُت یہِ دِنہٕ آمُت تہٕ ییٚمہِ کِنۍ پَتہٕ تِمو سُہ آبَس لَگوو تہٕ یہِ دُعا کوٚرُکھ زِ اَمیُک فٲیدٕ مِلن اُمَتَس وۄنۍ ہۄ کہانی چھےٚ صحیح یہِ دٔلیٖل چھےٚ صحیح تَمیُک فٲصلہٕ کٔرِو تُہۍ پانَے یِم زَن لِجَنڈَس منٛز کَتھٕ چھِ آمژٕ لیکھنہٕ تِم واتنایہِ اَسہِ تۄہہِ تانٮ۪تھ نیران یہِ کَتھ زِ کٔشیٖرِ ہُنٛد ییٚتیُک تہِ نَدُر آسہِ ییٚمہِ جایہِ ہُنٛد تہِ نَدُر آسہِ تہٕ سُہ چھُ آسان بَڑٕ میوٗٹھ مگر ڈَلُک نَدُر چھُ واریاہ زیادٕ یِوان خاص ماننہٕ تَمیُک وجہ کیٛاہ تِکیٛازِ اَتھ منٛز اوس نہٕ آیوڈیٖن کِہیٖنۍ بیٚیہِ ٲسۍ اَتھ میڈِسِنَل فیسَلٹیٖز زیادٕ باقیو نَدرو کھۄتہٕ یہِ اوس لَگان ہایپَر ٹٮ۪نشَنَس کٮ۪نسَر پیشَنٛٹ آسہِ یا کِڈنی پیشَنٛٹ آسہِ یا کٲنٛسہِ أڈجَن ہٕنٛز پرٛابلِم آسہِ تِکیٛازِ اَتھ منٛز اوس پوٹیشیَم زیادٕ یُس ڈَلُک آب اوس اَتھ ٲس آسان ہایٹ واریاہ جان ہایٹ اِسلیے اوس نہٕ یہِ زیادٕ سُہ بٕلیک تہٕ ریڈِش نَدُر آسان کِہیٖنۍ یہِ اوس آسان واریاہ وایِٹ یہِ ٲس نَدرِس مُتعلِق سۄ زان یۄس اَسہِ پٔر یا ییٚتہِ مقٲمی لُکَن نِش حٲصِل کٔر تہٕ تۄہہِ تام واتنٲو اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ ویٖڈیو ٹارِ کھوٚتمُت یہِ زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونہٕ باپَتھ کٔرِو اَتھ ویٖڈیوَس پٮ۪ٹھ لایِک کَمٮ۪نٛٹ تہٕ شِیَر تہٕ سۭتی یُس زَن اَسہِ تۄہہِ یہِ نَدُر ہوو اَمہِ برونٛہہ چھُ آسان پَمبَچھ اَتھ چھُ آسان پوش تہٕ سُہ پَمبَچھ کِتھ کَنَتھ چھِ بَنان اَتھ تہٕ تَتھ کَم کَم فٲیدٕ چھِ تہٕ تَمِچ زانکٲری اگر تُہۍ یَژھان چھُو پرٛاوٕنۍ تہِ زاننہٕ خٲطرٕ ہیٚکِو تُہۍ عباس کشمیٖری وٕلاگٕس یوٗٹیوٗب چَنلہِ پٮ۪ٹھ گٔژھِتھ ییٚمِچ لِنٛک اَسہِ بۄن کَنٮ۪تھ ڈِسکِرٛپشَنَس منٛز چھِ دِژمٕژ أزکہِ خٲطرٕ گوٚو بَس یُتُے بِہِو اللہ تعالیٰ ہَس حوالہٕ